السلام علیکم ورحمۃ اللہ وبرکاتہ۔ دوستو، وۄمید چھِ کہِ تُہۍ ٲسِو سٲری دوس اصل پٲٹھۍ۔ انشاءاللہ، آز چھُ اکھ ویڈیو اکھ۔ یہِ ویڈیو چھُ عبدالرشید داوودی صٲبُن۔ اتھ منٛز چھِ یِم اکھ میسیج دِوان، اکھ اطلاع دِوان کہِ یۄس أزکِس مُسلمانس آز چھُ کران، أزیُک مُسلمان مس چھُ کاسان، چھُ بدلی پٲٹھۍ آز سُہ مس کاسان، تِم ایکٹنگ کران، أتھۍ متعلق چھُ یہِ عبدالرشید داوودی صٲب اکھ میسیج دِوان اَسہِ تام۔ اگر تۄہہِ یہِ ویڈیو وٕچھنَے چھُ تہٕ یہِ وٕچھِو تُہۍ ویڈیو عبدالرشید داوودی صٲب یِم کیٛاہ چھِ اتھ منٛز فرماوان۔ لیٚجہِ کٹٲے کرن وٲلۍ میٲنۍ جوان تھٲیِن میانہِ دِلٕچ یہِ درد ذہنن منٛز۔ کیا ہوا تماشا بنایا یہودیوں نے تمہیں؟ ہتا میانہِ بے غیرت نوجوان، بے ادبی معاف، میں ہمدردی کی بات کر رہا ہوں۔ ژےٚ اوس یا رہبر، تہٕ چٲنِس رہبرس ہیوٗ چھا بیٚیہِ کانٛہہ رہبرا؟ چٲنِس آقاہس ہیوٗ چھا بیٚیہِ کانٛہہ آقا؟ چٲنِس نبیَس ہیوٗ چھا بیٚیہِ کانٛہہ دُنیاہس منٛز کانٛہہ؟ ہوا کیا تجھے؟ عقلہِ گوٚو کیٛاہ چانہِ؟ یِمو غٲرو کیٛازِ بنووُکھ، نژنووُکھ؟ یِم غٲر کیٛازِ چھِ تماشہٕ بناوان؟ یِمو غٲرو کھلونہٕ بنووُکھ۔ ہتا میانہِ عزیز علمدارن دوٚپُے حضرت محمد۔ دوستو، وٕچھوا تُہۍ عبدالرشید داوودی صٲب، یِم کیٛاہ چھِ فرماوان؟ اَسہِ چھُ بیٛاکھ یُس مُلک چھُ، اَسہِ چھِ تِم یِہوٚے رٮ۪ژھ ہِش تُلان۔ یہِ أسۍ مِثال نٲدۍ وانَن پٮ۪ٹھ چھِ گژھان، مَس چھِ کاسناوان، لیکِن أسۍ چھِ بدلی پٲٹھۍ سُہ مَس کاسناوان۔ أسۍ چھِ اللہ تعالیٰ ہَس پَتہٕ چھِ اَسہِ یِم باقٕے رٮ۪ژھ تُلان، میٛانیو عزیٖزو۔ تی چھِ فرماوان عبدالرشید داوودی صٲب تہِ۔ دَپان، کیٛاہ گوٚو یَتھ قومَس سٲنِس؟ کیٛاہ گوٚو یَتھ سٲنِس مُسلمٲنیتَس؟ أسۍ کیٛازِ چھِ، یہِ سون قوم، یہِ مُسلمٲنیت کیٛازِ چھُ دۄہ کھۄتہٕ دۄہ اکھ اکھ سٹیج بۄن وسان؟ میانیو عزیٖزو، عبدالرشید داوودی صٲب، یِم تہِ چھِ یی فرماوان کہِ أسۍ یِم مُسلمان چھِ، یِم چھِ اکھ اکھ سٹیج وسان بۄن، ہیوٚر چھِنہٕ أسۍ کھسان۔ کیٛازِ اَسہِ کَرِ یِمَے مٔکرِ کامہِ۔ أزیُک سون یہِ مُسلمان، یہِ چھُ بدلی پٲٹھۍ آز مَس کاسناوان۔ بیٚیہِ وٕچھِو تُہۍ عبدالرشید داوودی صٲب کیٛاہ چھُ فرماوان۔ ییٚلہِ غسل کرِ، غسلہٕ وِزِ چھُ میٲنۍ نبیَن ہیٚچھنومُت کِتھ پٲٹھۍ کر۔ ییٚلہِ کلس تیٖل دی، ریشس تیٖل دی، یہِ تیٖل دیُن تہِ چھُس ہیٚچھنومُت رسوٗلِ کریٖمن۔ ییٚلہِ کنگو والہِ، مطلب، بڑِ ؤنِو سٲری، یہِ کنگو والہِ، یہِ کنگو والُن تہِ چھُس ہیٚچھنومُت میٲنۍ رسوٗلِ۔ ییٚلہِ صفٲیی کرِ، یہِ صفٲیی کرٕنۍ تہِ چھَس میٲنۍ نبیَن ہیٚچھنٲومٕژ۔ اکھ پہلو وَن مےٚ، ییٚتٮ۪تھ ژےٚ بدل کٲنٛسہِ ہٕنٛز رہبری چھے ضروٗرت۔ وٕچھو تُہۍ میانیو عزیٖزو، أسۍ یُس تیٖل چھِ دِوان، یہِ ہسا یہِ کلس، یہِ تہِ چھِ ہیٚچھنٲومٕتۍ أسۍ حضوٗر علیہ الصلوۃ والسلامو۔ سورُے چھُ اَسہِ ہیٚچھنومُت نبی اکرم صلی اللہ تعالیٰ علیہ وسلمو، لیکن پھر بھی ہم ایسا کرتے ہیں۔ تَمہِ پتہٕ تہِ چھِ أسۍ تی کران۔ میانیو عزیٖزو، داوودی صٲبُن چھُ اَتھ منٛز یُتُے مقصد، یہِ رٕژ میسیج، اگر تُہۍ یہِ رٕژ میسیج، یہِ کٔرۍزیو شیئر باقین دوستن تام۔